بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، آز پرو أسۍ سبق یتھ ناو چھُ ماحول تھاوو صاف۔ ترٛیٚیِمہِ جمٲژ ہٕنٛز باپتھ، پیج نمبر 41۔ أسۍ پرو یِم لفظ: ژھٮ۪ٹھ ژھۄٹھ، اوٚنٛد پوٚک، ہۄژان۔ ژھٮ۪ٹھ تہٕ ژھۄٹھ گوٚو سُہ سبزی ہُنٛد سُہ حصہٕ یُس أسۍ ترٛٲیِتھ ژھٕنان چھِ۔ یعنی اگر أسۍ کھٮ۪ن چٮ۪ن خٲطرٕ کانٛہہ تہِ چیٖز چھِ اَنان، سُہ استعمال کرنہٕ پتہٕ یُس تَتہِ ژَڑان چھُ، سُہ گٔے ژھٮ۪ٹھ تہٕ ژھۄٹھ۔ مثال، اگر أسۍ، یہِ چھُ، کیٛاہ چھِ وَنان، ہاکھ اَنو، ہاکَس چھُ سُہ خراب ہن أسۍ ترٛٲیِتھ ژھٕنان۔ مٹر اَنو، تَتھ چھُ دٮ۪ل پھٔلۍ کَڑان، باقٕے ہن چھِ ترٛٲیِتھ ژھٕنان۔ أسۍ اَنو ٲلوٕ، ٲلوَن چھُ پٮ۪ٹھٕ دٮ۪ل تُلان۔ أسۍ اَنو گَنٛڈٕ، گَنٛڈَن چھُ پٮ۪ٹھٕ دٮ۪ل تُلان۔ سُہ یُس یہِ ژَڑان چھُ، تَتھ چھِ وَنان ژھٮ۪ٹھ ژھۄٹھ، یُس أسۍ ترٛٲیِتھ ژھٕنان چھُ۔ اوٚنٛد پوٚک گوٚو یہِ تہِ اَسہِ أنٛدۍ پٔکِس منٛز شٲمِل چھُ۔ سٲنِس گَرَس نٮ۪بَر کُن کیٛاہ چھُ، أنٛدۍ پٔکۍ اَتھ پٔتۍ کِنۍ کیٛاہ چھُ، برٛونٛٹھ کِنۍ کیٛاہ چھُ، سٲنِس گامَس أنٛدۍ پٔکۍ کیٛاہ چھُ، سُہ گوٚو اوٚنٛد پوٚک۔ ہۄژُن گوٚو خراب گژھُن۔ مثال، اگر أسۍ کانٛہہ کھٮ۪ن چیٖز چھِ اَنان، یہِ چھِنہٕ أسۍ تھاوان گَرِ، پَتہٕ ییٚلہِ یہِ زیادَس ٹایمَس روزان، یہِ چھُ ہۄژان۔ مثال، ژوٗنٛٹھ تھاوو أسۍ زیادَس ٹایمَس، یہِ چھُ سُہ ہۄژان، یہِ چھُ خراب گژھان۔ اَمبہٕ تھاوو زیادَس ٹایمَس، کیلہٕ تھاوو زیادَس ٹایمَس، یِم چھِ ہۄژان۔ ہۄژُن مطلب گوٚو، یِم چھِ خراب گژھان۔ صحت مند روزنہٕ باپتھ چھُ صاف ماحول ضروٗری۔ أکِس اِنسانَس صحت مند روزنہٕ باپتھ گژھِ أمِس آسُن صاف ماحول۔ صاف ماحول، تیٚلہِ ہیٚکہِ اِنسان صحت مند روٗزِتھ، یعنی بٮ۪مارِ نِش بٔچِتھ۔ ماحول گوٚو اوٚنٛد پوٚک۔ ماحول کیٛاہ گوٚو؟ ماحول گوٚو اوٚنٛد پوٚک۔ سٲنِس أنٛدۍ پٔکِس منٛز کیٛاہ چیٖز چھُ؟ سٲنِس أنٛدۍ پٔکِس منٛز چھُ آب، ہوا، موسم تہٕ کُلۍ کٔٹۍ بیترِ یِوان۔ یعنی اَتھ أنٛدۍ پٔکِس منٛز چھُ یِوان آب، اَتھ منٛز یی یُس ہوا چھِ، اَتھ منٛز یی موسم، اَتھ منٛز یِن کُلۍ کٔٹۍ، چاروٲے، یہِ تہِ تُہۍ وٕچھان چھِو اَتھ أنٛدۍ پٔکِس منٛز، یہِ سورُے گوٚو ماحول۔ تہٕ یہِ ماحول ڈَنٛجہِ نہ روزنہٕ سۭتۍ چھُ واریاہ مسلہٕ پٲدٕ گژھان۔ اگر اَتھ ماحولَس منٛز خرٲبی گٔیہِ، یہِ ڈَنٛجہِ روٗد نہٕ، یہِ برقرار روٗد نہٕ، تیٚلہِ گژھن واریاہ مسلہٕ پٲدٕ۔ ہوا تہٕ آب چھُ ناصاف گژھان۔ گۄڈٕ چھُ ہوا تہٕ آب، ییٚلہِ نہٕ ماحول ٹھیٖک روزِ کینٛہہ، ماحول صاف روزِ کینٛہہ، تیٚلہِ ہیٚکہِ ہوا تہٕ آب ناصاف گٔژھِتھ۔ زٔمیٖنَس چھُنہٕ فصل بَوان۔ یُس أسۍ فصل زٔمیٖنَس اَندَر وَوان چھِ، بیول وَوان چھِ، یہِ بیول کھسہِ نہٕ تیٚلہِ اَتہِ، بلکہِ گرمی چھِ ہُران تہٕ گرمی چھِ زیادٕ زیادٕ ہُران تہٕ سٲنِس یَتھ ماحولَس چھُ واریاہ دُشمَن، ییٚمہِ سۭتۍ ماحولَس نۄقصان واتان چھُ۔ مثلاً، کارخانن تہٕ گاڑٮ۪ن ہُنٛد دٕہ، یُس سانیو کارخانو منٛز تُہۍ وٕچھِو، واریاہ کارخانہٕ، فیکٹری چھِ، مثال، تُہۍ وٕچھِو، سیرِ چھِ بناوان، تَتہِ چھِ تِم بٔڑۍ بٔڑۍ چُمنہِ آسان لٲگِتھ، یِمو سۭتۍ دٕہ چھُ کھسان۔ یِتھَے کٲٹھۍ چھِ گاڑِ، گاڑٮ۪ن منٛز یُس دٕہ چھُ نیران، یِم دٕہ چھِ سٲنِس ماحولَس دُشمَن۔ اَمہِ سۭتۍ چھُ ہوا آلوٗد گژھان، اَمہِ سۭتۍ چھُ ہوا تہِ آلوٗد گژھان۔ آز پَرو أسۍ ٹاٹھیو گوٚبرو یِژٕے ہَن، پَگاہ پَرو أسۍ بیٚیہِ ہَن۔